طوبى لمن حفظ الكتاب بصدره فبدا وضيئا كالنجوم تألقا وتمثل القرآن في أخلاقه وفعاله فيه الفؤاد تعلقا وتلاه في جنح الدجى متدبرا والدمع من بين الجفون ترقرقا. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين والصلاة والسلام على خاتم النبيين وعلى آله وأصحابه أجمعين. أما بعد، قال الله تعالى في القرآن المجيد كما ورد في سورة البقرة، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. مثلهم كمثل الذي استوقد نارا فلما أضاءت ما حوله ذهب الله بنورهم وتركهم في ظلمات لا يبصرون سم بكم عمي فهم لا يرجعون رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى ورحمة اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وأطراف النهار واجعله لنا حجة يا رب العالمين. اما بعد، معزز سامعین کرام، قرآن مقدس کی تفسیر یہ سلسلہ وار درس اذن الحمدللہ اس شروع کرمت چھو تو ام کی ضمن اندر اس پتمن کی ہن دروس اندر سورۃ البقرہ کین ابتدائی رکون ہن مطالعہ کران یم کی ضمن اندر پتمن دون رکون اندر یس اہم کت آئی کہ اللہ تبارک و تعالیٰ نے کر ہدایت اور گمراہی کے اعتبار انسان ہن ترے قسم بیان فرمو کی یاد شلوک ہدایت قبول کران اور یم چھ ایمان وائل متقی لوک بنان اور یاد شلوک آت ہدایت کس پیغام اس انکار کران اور یمن قرآن مقدسن استعمال کر ہند خطر ناو کی یم گئی کفار اور تریم اخ درمیانی قسم یم ایمانک اظہار ظاہرن کران چھ مگر حقیقتن چھ باطنس اندر کافر آسان یمن ون ناو کی یم چھ منافق اور یہ مختلف اقسام اور یہ مختلف خصلت کرے اللہ تبارک و تعالیٰ بیان یمن دون رکون اندر تا ام پت مزید وضاحت نفاق کے حوالے اور یہ وضاحت چو کائنات کو رب کہ مثال بیان کرت کرا اور مثال ان حوال چی کت یاد تھاون کہ مثال بیان کرنس اندر چی مقصد آسان کہ اس کا کت سمجھاون مراد آسی سوئی جوڑن کہن محسوس حقیقت سے یعنی تم چیز یم انسان وچان چو پرزناوان چو زانان چو اور تمن سے اخ تعلق محسوس کران چو یم ذری کت سمجھن زیادہ آسان انسان گسان چ یہ نفاق یس یہ معاملہ چھ تاز ات چھ ظاہری طور اخ معاملہ اور باطنس اندر بدل معاملہ اسی لیے ام نفاق کی مزید وضاحت خاطر چھ رب کائنات کہ مثال بیان کرت پنن بندن ام کت نش خبردار کران کہ یتنا یم امی موزی اور حلاق کرن والنی مرضک شکار گسن تو بہرحال رب کائنات بیان کران کہ مثلہم کمثل الذی استوقد نارا کہ یمن منافقن ہز مثال چھ تتکنیت کہ یتکنیت زنت ایک نفرن نار زالن خطر حق جمع کر فلما اضاءت ما حوله پس یم ویز ام نار سید اند پوک روشن ثبوت ذهب اللہ بنورهم اللہ تبارک و تعالی کو یمن سلب اچن ہند گاش وَتَرَكَهُمْ فِي ظُلُمَاتٍ لَا يُبْصِرُونَ اور یم آئے چھکن انی گٹن اندر یتن یمن کانہ تہ چیز وچھن چھ یوان سُمٌّ بُكْمٌ عُمْيٌ فَهُمْ لَا يَرْجِعُونَ یم چھ زر کل اور عین اور یم پھیرن نہ واپس کی او قَصَيِّبٍ مِّنَ السَّمَاءِ یا چھ یہ مثال تمہ رودک پٹ یس وسان چھ آسمان کی طرف فیہ ظُلُمَاتٌ وَرَعْدٌ وَبَرْقٌ یت اندر واریا انگٹ چھ اور یت اندر
وزمل اور گگرائچ یجعلون اصابعهم فی آذانهم من الصوائق حذر الموت یم آسمانی ترٹ وچت چھیم موت کی خوف کی وجہ سے پنن کنن اندر پنن اونگج ٹھکان واللہ محیط بالکافرین حالانکہ حقیقت چھ یہ کہ رب کائنات چھ اللہ تبارک و تعالی چھ من کافرن مکمل طور احاط کرت یکاد البرق یخطف ابصارهم قریب چھ کہ وزمل تراوی من پٹ اون قریب چھ کہ ام وزمل سیت پی یمن اون کلما اضاء لهم مشوا فیه یم ویز کہ وزمل گاشراوان چھ ہند خطر وات یم چھ پکان کیہ قدم کڑان وَإِذَا أَظْلَمَ عَلَيْهِمْ اور یم ویز دوبارہ انگٹ یمن پٹ سبدان چھ قامو یم چھ روزت گسان ولو شاء الله لذهب بسمعهم وابصارهم اور اگر اللہ تعالی یچھ اللہ تعالی کہہ رہے یمن نشت سلب یہز اچت اور یہند کانت یعنی یہند بوزنک طاقت اور یہند وچھنک طاقت ان اللہ علی کل شیء قدیر بے شک اللہ تبارک و تعالی چھ ہر کن چیزس پٹ مکمل قدرت تھاون وول تو یمن دون مثالن ہن ذریعہ چھ اللہ تبارک و تعالی واریہ خوبصورت اور بہترین اندازس اندر اکس انسان سن خطر نفاق مختلف درجات نفاق چ مختلف صورت اور امچ حقیقت واضح کران ز مثال آئے بیان کرن اور اکس مثال اندر آو نارک حوال دن اور بیکس مثال اندر آو آبک حوال دن اور اس نار اور آب چھ یہ بنیادی طور اس نار آسان چھ یہ روشنی ہند مادہ آسان یعنی یم وز نار کن جائے آسان چھ امیک نتیجہ چھ آسان کہ یہ پن اند پوک گاش راوان اور اتھے کنی اس آبک معاملہ چھ یہ بنیادی طور زندگی قائم تھاونک مادہ ام اعتبار چھ یاد تھاون کہ اس یہ نارچ اور آبچ مثال اللہ تبارک و تعالی بیان کران چھ یہ بنیادی طور یہ اس میں شروعات سے اندر عرض کر کہ ہدایت کے اعتبار منافقن ہند کیا وطیر یہند کیا طرز چھ روزان اور ہدایت کے امی بے شمار نور مز کیا حصہ چھ یمن حاصل گسان یہ اللہ تبارک و تعالی بیان کران تو گوڈنچ اس مثال چھ رب فرما مثلہم کمثل الذی استوقد نارا یہ مثال چھ تمس شخص سند پٹ یم نار زالن خطر حق جمع کور تو مراد چھ اتن کرن انسان یعنی تصور چھ چشمو سیت کرن خیال یعنی تس اخ صورتحال کہ اخ کاروان چھ وت پکان اور ام پت چھ واریہ زیادہ انگٹ چھ یم چھ کن جائے ٹھہرت اور ام پت چھ واریہ زیادہ انگٹ یتہ روشنی بغیر کانہہ اخ قدم تہ برونہہ کڑن ممکن آس نہ کہین اور فرماوان چھ کہ ام پت چھ یمو اندر کانہہ صاحبہ کھڑا گسان اور یہ چھ نار کیہ یعنی روشنی حاصل کرن کانہہ کوشش کران صحیح کران اور ام پت چھ نار زالن خطر کیہ حق جمع کران اور نار چھ زالان اور رب کائنات فرماوان اتن وچھو وان ونک تامت کیا اوس انگٹ آس یمن آس اچ یم ہیکن یعنی اچن ہند گاش اوس باقی سلامت مگر مسئلہ اوس کہ اند پکس مز اوس انگٹ یم اس نہ ہیکان وچھت کہین تو ام پت کیا گو معاملہ کہ یم وز نار زالن آو اضاءت ما حوله ام نار کی روشنی کی وجہ سے امیک اند پوت اس ماحول چھ یہ گو روشن یعنی وہ ہتن ات یون ات کتن کیا چیز چھ مگر اللہ تعالیٰ فرماوا کہ امہ وز نار روشن سپد اور کیا چیز ہتن اتین ذہب اللہ بنورہم اخ حادثہ سپد یمن پہ کہ یہ اچھن ہند نور آو ون چھین یعنی یم آئے ون اچھ گاش نش محروم کرن تو گویا کہ اوتامت اس نے روشنی کی یعنی غیر موجودگی کی وجہ سے وچت ہیکان کیا ون چھ روشنی موجود مگر ون چھ یمن پانس گاش موجود کہین تو گویا کہ گوڈنیتھ تہ روزم انگٹن اندر ون رود یم بیہ دوبارہ انگٹن اندر امچ کیا معاملہ چھ دراصل اللہ تبارک و تعالیٰ چھ یہ سمجھاوان یمن منافقن ہز حقیقت اور خیال چھ تھاون کہ رسول اللہ علیہ الصلوۃ والسلام ہند بعثت برونہ یم وز پور دنیا اندر انگٹ کفر اور ظلمت چھ انگٹ آس کفر نافرمانی ہند یعنی ظلمات اس ہر طرف احاط کرت اتس حالس اندر اللہ تبارک و تعالیٰ سوز رسول اللہ علیہ الصلوۃ والسلام اور ہدایت کی نور آو روشن کرن اور ام پت یم پزیر اس یمو دوت ات نورس سات سات اور ام پت پنن دل اندر تی کرو کی ایمانک نور پد کرنچ کوشش تو مگر ام پت یس معاملہ چھ دیم کہ یس منافق سن معاملہ آسان چھ یہ کیا چھ کران کہ یہ منافق چھ یعنی پنن دلک نور چھن ہیکان یہ
یعنی پد کرت کی تیکاز ایمانس اندر چونی پزور آسان کی نتیجن چ آسان معاملہ کی یہ چھ باکر ہندس نورس یعنی امنش نفع تولنچ کوشش کرا امنش کیا چھ مراد تیکاز مش امبروت ارز کرمت کی ایم ویز باب استفعال اندر کا کات یوان اس کا فعل یوان چھ ات مس طلب مراد آسان ایم ویز ون ناو استو کد نارا یعنی یمن اوس نہ پانس ماد کی کہ یہ ہیکن ایمان کے نور سے یعنی برہ پکت مگر ون کیا گو کہ یہ مو ایم ویز زبانی یعنی لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اقرار کر ام کس نتیجے اس اندر یہ مو کور پن پان شامل ایمان والن سے دنیاوی اعتبار یم وت بیٹ ایمان والن سے یم آئی ایمان کن احوالن یعنی نسبتا نزدیک یم بیٹ مسلمان سے مسلمان پر لاجک عبادت کرنی مسلمان سے لگ تعلقات قائم کرنی اور ام اعتبار یعنی پن جان اور مال کرک محفوظ تو گویا کہ اللہ تعالیٰ یہ کت فرماون کہ ایم ویز یہ یعنی نار زالن آو اور ات نارس اندر یمن تہ آو کیا یعنی بوزن بوزن کم اعتبار حلال و حرام گئی واضح اللہ تبارک و تعالیٰ سن رضا اور نافرمانی ہند معاملات گئی واضح اتھے کنی یعنی دنیا تو آخرت معاملات آئی وچن یعنی یم ان گٹ اوتامت آس تمن ان گٹو مز نیرنچ اخ وت آئے بوزن مگر تکیاز یم اس اپزیر ات ایمان کی دعوت اندر اور رب کائنات سنت چھ فلما زاگو ازاغ اللہ قلوبہم یم ویز انسان ہند دلن اندر حجر آسی اور ام پتیم اصلاح خطر تیار آسن نہ کی تو بالآخر یہ دلن اندر چھ مرض مزید بڑھاو نہ یوان اتھے کنی یم ویز یمو منافقو تمام تعلقات ایمان کے حوالہ دنیا سیتی قائم تھے اللہ تبارک و تعالی کریم حقیقی ایمان کے نور نش محروم شیخ عبد الرحمن ابن ناصر السعدی رحمۃ اللہ علیہ تفسیر بیان کران فرماواں فرمان دراصل ہن مراد ام نش کہ یم یہ منافق اس یمن چھن حقیقت پانس ایمان کو نور آسان حاصل کی ام پت ایمان والی صحبت سندر روزت یم دنیاوی اعتبار کی فوائد حاصل کران یعنی امن حاصل کران یا پن جان مال ہن تحفظ حاصل کران اتھے کنی ایمان والن سے نکاح ایک رشتہ قائم کران وراثت ایک رشتہ قائم کران یعنی دنیاوی کی مفادات چھ حاصل گسان مگر ام پت یم ویز یم اپوز ایمان دعویٰ کران کران کی فائدہ تلان چھ یمن پیٹھ چھ موت پنجہ اچانک یوان اور یم ویز موت یمن یعنی یہ دنیاوی اس فائدہ اس یمن یہ ثت کران چھ سوری ام نتیجہ کیا چھ گسان یم چھ واتان ام پت ان گٹن اندر موت چن ان گٹن اندر قبرِ ہن ان گٹن اندر اور روز محشر چن سختی اندر تو گویا کہ فرموک کہ یت نورس یم فائدہ ہیکن تلت یہندس حقس من رود سہ نور صرف نارے یوت باقی اور یہند خطر بنو نو سہ ہدایت سامان ہرگز تہ کہین تو گویا کہ یتن اخ چیز یاد تھون کہ نفاقک اخ درجہ چھ سہ آسان یتن اخ انسان شعوری طور نفاق پنہ خطر اختیار کران چھ یعنی مراد کیا چھ ام نش کہ مراد چھ کہ یمو لکن آو پذر سمجھ یمو وچھ پذر واریہ زیادہ نزدیکی پیٹھ اور ام پت کیا دنیاوی مفادات حاصل کرنے خطر اور یعنی دلن اندر حجر آسنے کی وجہ سے ایمان ترو یمو پس پشت اور یہ رب کائنات سورۃ المنافقون آیت نمبر 23 میں فرماوان ذالک بانہم آمنوا ثم کفروا فطبع علی قلوبہم فہم لا یفقہون یمن سے ثبوت یہ معاملہ اس لیے تکیاز یمو اون گوڑ ایمان گویا کہ تم چھ خیال تھاون منافقن ہن سہ اکھ قسم یم ایمان اخ درجس تامت انان یم چھ پذر سمجھان ایمان چھ بسا اوقات یعنی بنیادی اکس درجس اندر قبول تہ کران مگر رب فرما ام پتہ ثم کفروا اور ام پتہ کور یمو واپس کفر فطبع علی قلوبہم اور ام پتہ یہن دلن پیٹھ مہر کرن فہم لا یفقہون اور یم چھن یہ سمجھان کیا تو گویا کہ مراد چھ یہ چیز یعنی یت مثال اندر چھ تمن منافقن ہن تذکرہ یم شعوری طور زانت مانت یعنی یہ نفاقچ صورت اختیار کران چھ یمو حق و باطل سمجھ اور ام پت واضح روشنی حاصل گھن پت پذرچ وت تروک اور باطلچ وت اختیار کرت یعنی بیس بوزو سہ مثال رو فرماوان مثلہم یمن منافقن ہن مثال چھ تمس شخص سند پٹ یم اخ نار روشن کور فلما اضاءت اور یم ویز امہ نار کی روشنی کی وجہ ست امیک ماحول اوند پوت روشن سبود ذهب اللہ بنورہم اللہ تبارک و تعالی چھون یمن اچھن ہند گاش یہن چھ بیس فقط یاد تھاون کہ اللہ تبارک و تعالی چھون یمن گاش اوے اون یمو ایمان کی تچھن مراد بلکہ یم ویز یم حل گئی اتنا ربن کور بیان فلما زاگو
ازاق الله قلوبهم یعنی انسان بار بار نافرمانی اور ہٹ درمی اختیار کران چھو آخر کار چھو رب سن سنت جاری گسا ہدایت چھو وقت چھو بند سبدا یعنی آخر طریق چھو چی سمجھنک یت ونان چھو امت سندر بوتا گمراہ فرقہ جبریہ کی ناو سے یہ اس ونان کہ اس چھو اللہ تعالیٰ بتکن چھو اس مجبور محض یعنی یہ اس رب کرنا وان چھو تی چھو کران تو گویا کہ رب چھو معاذ اللہ شرک تو کفر کرنا وان تو اس تی چھو توائی کران یہ شرک تو کفر تی چھو مراد یہ چھو باطل عقید مراد چھو یہ چیز اللہ تعالیٰ کر ہدایت اور گمراہی ہن وات بالکل واضح اور امہ پتہ اس انسان پن خطر اس وات اختیار کران چھو تس مز امس اللہ تبارک و تعالیٰ سوائے وات مزید یل ترا تو گویا کہ یمہ وز یمو دلن ہند حجر اختیار کور کفر اور فسق اختیار کورک اللہ تبارک و تعالیٰ فرماوان ذہب اللہ بنورہم یمن نش آو یہ نور چھن اور و ترکہم اور یم آئے چھکن فی ظلمات لا یبصرون یم آئے چھکن ان گٹن اندر یتن وا یمن پزر بوزن چھوان کہین سمن اللہ تعالیٰ فرماوان کہ یم چھ زر بکمن یم چھ کل فہم لا یرجی و امیون فہم لا یرجیون اور یم چھ آما یم لوٹن ہرگز واپس کہین یہوئے کاروان نے بے دوبارہ مثال کہ ات کاروانس اندر اس یہ بھٹکان چھ ان گٹن اندر یم اگر ساری زر آسن یمن اگر ہدایت کن بلاون یم بوزن یمن یہ سمجھا یپر تھی پکان چھو یا تبہی ہن بات یم بوزن مگر کہین اتھے کنی اگر یم کل یم یا سب پرسن کنس مگر یم ہیکن پرسد کہین اتھے کنی یم ویز یم یعنی آما یمن اگر بتھ کن تہ پذر آس یم وچن کہین تو گویا کہ یم ویز انسان شعوری طور نفاق کس ات درجس پہ واتان چھو اللہ تبارک و تعالیٰ سند طرف امس سوئے حالت گسان اس پتہ کن تر ختم اللہ علی قلوبہم وعلى سمعهم وعلى ابصارهم غشاوة يعني يي انسان چ حق دشمنی اندر یوتا زیاد برو پکان کہ اللہ تبارک و تعالی چ امسن خطر ام پتہ ہدایت درواز امسن خطر مکمل طور بند سبدا اور فرموخ فهم لا يرجعون يم پھیرن نو واپس ہرگز تہ کہیں عمل کر دئی مثال بیان او کصیب من السماء یا چ یہ مثال کت کنت یہ چ ویتن یاد تھاون کہ منافقن متعلق اور میں عرض کہ منافقن تہ مختلف طبقات اور درجات اخ منافق چھ سہ اس شعوری طور منافق زانت مانت منافق چھ اور ام پتہ چھ دیم منافق سہ آسان یعنی اس بسا اوقات گڈنس شروعات گسان چھ امس کمزور ایمان کی وجہ سے اور ام پتہ یعنی یم وز نی ایمان پن درست کرن فکر کران چھ کہ ات نفاقس اندر وار وار ترقی کران چھ یعنی شکوک و شبہات ہن شکار آسان چھ نتیجہ چھ گسان کہ یہ چھ وار وار خود طبقس کن واپس واتان تو گویا کہ یہ فرماوان دمی طبقک ذکر رب کائنات فرماوان کہ یمو اندر اخ طبقہ تیوت تہ یہ حال کیا یہ مثال چھ کصیب من السماء یعنی آسمان کی طرف پیٹھ آسمان پیٹھ اخ رود رود وسان یہ خیال تھاون عربی لغت سندر سما ونان ہر کن تک چیز اس پیٹھ آس یعنی بسا اوقات لوگ اعتراض کران رود چھ آسمان پیٹھ وسان رود اوبر مز وسان تو یہ جہالت اخ معاملہ عربی لغت اندر چھ یعنی سما اس پیٹھ آس بسا اوقات گرکس پشس تہ ہیکان سماؤ لفظ استعمال گھت امہ اعتبار تاز اوبر یہ انسان سندس یعنی پٹھمہ طرف موجود یہ ہے سیود امن تہ مثال بیان کرت کہ یم وز یہ رود وسان اوبر اندر اور اس یہ فرموک فیب تو امہ نش مراد قرآن مقدس تاز ات کنت رود مرد زمینس دوبارہ زندہ کران اتھے کن اللہ تبارک و تعالیٰ وحی ہند ذریعہ مرد دلن دوبارہ زندگی عطا کران اللہ تعالیٰ فرماوان یمن منافقن ہند مثال تت کنت کہ زن آسمان کی طرف رود وسان فیہ ظلمات اور ات رودس سیت ان گٹ ورعدن اور ات سیت یعنی گگرائے و برکن اور وزمل تو مراد کیا امہ نش کہ یم وز قرآن مقدس نازل سپدان اس اور یہ اس امہ پتہ وچان کہ قرآن مقدس پہ عمل کرنے خطر مختلف تقاض قرآن مقدس پیش کران بسا اوقات ات جان و مال تہ قربان کرن بسا اوقات ات یعنی آرام پن ترت بروہ کن پکن یعنی فجرچ نماز پرنے خطر انسانس گرم بستر تراؤن اور اتھے کنی رمضان اندر روز تھاون امہ کھت بوڑ چیز کہ یم وز حق و باطل مارک پیش یوان چھ ات اندر پن جان و مال قربان کرنے صورت تہ پیش یوان اور یم چھ وچھان کہ قرآن مقدس کے ذریعے
چھیم تقاض برونکن ان یوا اور تھے کنی اللہ تعالی فرماوا ورادن اور یم چھ بوزان وزمل یعنی گگرائے اور اثرادس متعلق چھ علماء فرماوا کہ امن چھ مراد وعید القران یعنی قران مقدس یس نا فرمینن پر وعید بوزناوان چھ یعنی عذاب چس کیفیت بیان کرن چھ یوا اور فرماوا برکن اور وزمل وزمل نش کیا چھ مراد تم وعد یس رب کائنات کران چھ یتن چھ خیال تھاون تکیاز یم منافق چھ یمن چھ معاملہ آسا کہ یم چھ دلس اندر کن نت کن درجس اندر یعنی قرآن پاک اور رسول اللہ علیہ الصلوۃ والسلام ہندس حقانیتس پہ کن نت کن درجس اندر مطمئن آسا اور امہ اعتبار کیا چھ گسان یم وز دلس اندر یہ احساس چھ یعنی کہ قرآن پاک چھ پذر رسول اللہ سمجھ پذر ونان ات مز چھ یہ معاملہ گسان کہ یم وز یم بوزان چھ یعنی قرآن کم تقاض قرآن یعنی عذاب اور ثواب تذکر بوزان چھ یمن چھ یہ سوری پنس پانس خلاف باسان کیازی تکیازی یم وز قرآن پاکس اندر کم بر خصلت بیان کرنی اور تمیک عذاب بیان کرنی یم چھ پنن پانن اندر حقیقت سو لبان حالانکہ لکن بتھ کن چھ سو ظاہر کران اتھے کنی یم وز قرآن مقدس کن ثواب تذکر کران چھ مثال کے طور پر اخلاص یعنی ثواب بیان کرنی یم چھ حقیقت زانان کہ یم چھ اخلاص کی دولت نش محروم اور یمن چھ سمجھ یوان پننے خاطر کہ یہ ثواب گژھ نہ اسہ حاصل تو گویا کہ قرآن پاکک وعدہ تہ چھ ہندس حقس اندر گویا کہ مصیبت بنان اور قرآن پاکچ وعید تہ چھ ہندس حقس اندر مصیبت بنان اوے اللہ تعالیٰ فرماوان کہ یم کیا چھ کران یم چھ کران سو معاملہ کہ یجعلون اصابعہم فی آذانہم یم چھ پننے اونگج ٹھکان پنن کنن اندر من الصوائک حذر الموت یعنی یم وز یم وچان چھ ترٹ پیوان امہ ترٹ نش چھمن باسا موت خوف اور تمہ موت نش بچنے خاطر کیا چھ غلط اک تدبیر کران یم چھ پنن کنن اندر اونگج ٹھکان یعنی امہ وچھو تہ بیچ اک یعنی تصور چھ چشمو ست انسانس وچھن کہ اللہ تبارک و تعالیٰ چھ اکہ مزید اکہ قافلہ کو تذکر کران کہ قافلہ اک چھ کن جائے ٹھہرت اور امہ پتہ چھ آسمان کی طرف یعنی رود چھ شروع گسان اور ات رودس ست چھ یعنی انگٹ انگٹ چھ یعنی رود کمچ انگٹ چھ رات سن انگٹ چھ ابرچ کثافت چھ تم وجہ ست چھ انگٹ اور رود بسان چھ امچ چھ پنہ انگٹ اور ات حالس اندر کیا چھ معاملہ گسان کہ یم وز یہ قافلہ کن جائے یعنی ٹھہرت چھ رود چھ برسان اللہ تعالیٰ فرما ات رودس ست انگٹ تہ چھ گگرائے تہ چھ اور وزمل تہ چھ اور یہند معاملہ کیا چھ یم چھ یم ترٹ وچھان اور ترٹن ہند وجہ ست چھ باسان موت خوف اور امہ موت نش بچنے خاطر چھ پنن اونگ کنن اندر اونگج ٹھکان تو یعنی یہ تیس اک مثال ات کنیتھ معروف چھ اس یہ کوتر آسان چھ یم امس باسان چھ کہ امس گژھ بیاری ہند طرف حملہ یہ چھ اچھ بند کران یا چھ باز شتر مرک آسٹرچ امس ونان چھ سو چھ امہ وز یعنی سکہ طوفان وتھان چھ یہ چھ امس متعلق چھ مشہور کہ یہ چھ سکہ اندر پنن کل چھپاونچ کوشش کران یا یہ انسان ہیک پانس متعلق تہ خیال کرت کہ امس اگرے کانہہ وحشی جانور حملہ کرنس تیار آس یہ کر اچھ بند اچھ بند کرنے ست چھ حملہ ٹلان اتھے کنی یم وز یہ قرآن مقدس یمن یہ وعد اور وعید بوزناوان چھ یم چھ کران کوشش کہ سانین کنن مز گژھ نہ یہ پذر واتن تو گویا کہ یم چھ پننہ جائے سمجھان کہ اگر نہ اسہ تامت ووت کینہہ تو نتیجتن کہ یہ حقیقت گژھ نہ ظاہر شاید کہین امہ اعتبار رب فرماوان یتھ کنی سو انسان اکھ غلط تدبیر کران چھ یس ترٹ نش بچنے خاطر کنن مز اونگج ٹھکان چھ حالانکہ اگر امس موتک وقت مقرر آس یہ ترٹ ترائے نہ امس یلہ اتھے کنی اللہ تعالیٰ فرماوان کہ یم چھ یژھان یعنی قرآن پاک یم وز بیان کران چھ قرآن کے وعد اور وعید بیان سپدان چھ اور ات مز چھ پن حقیقت بوزنہ یوان اللہ تبارک و تعالیٰ فرماوان یم چھ وہ امنش کران تدبیر کہ یم چھ پنن کنن مز اونگج ٹھکان تاکہ سانین کنن مز گژھ نہ یہ پذر واتن کہین اللہ تعالیٰ فرماوان مگر واللہ محیط بالکافرین حقیقت حال چھ یہ یم چھ یم باطل تدبیر کران بچنے خاطر مگر اللہ تبارک و تعالیٰ چھ یمن کافرن مکمل طور احاط کرت یت جائے کانہہ امہ قسمچ تدبیر پیم کرن واجن چھنہ ہرگز تہ کہین یکاد البرق یختف ابصارہم رب فرماوان قریب چھ کہ امہ وزمل ست پی یمن اون کلما اضاء لہم مشو فی یم وز تہ امہ وزمل ست یہند خاطر وت گاشراونہ یوان چھ یم چھ قدم کینہہ کڑان مراد کیا چھ امہ نش
امنش چھ مراد کہ یم وز یم اسلامس اندر مسلمان ست روزت یعنی دنیاوی مفادات پن حاصل کران چھ آسان تو ام وز چھ یعنی یم وز مسلمان یا اسلام کس دعوت اندر کان آسانی آس ام وقت چھ یم ست ست پکان یان مشکلات یا مصائب یم چھ فوراً یعنی لوب ہیوان یمچ مثال اللہ تبارک و تعالیٰ سورۃ الحج آیت نمبر کہاس مز بیان کران رو فرماوان ومن الناس من یعبد اللہ علی حرف لکو مز بعض تم یم دم دم رب سز عبادت کران یہند کیا معاملہ آسان فعین اصابہ خیر اطمعن به اگر دینس پہ عمل کرنے کی وجہ سے یم خیر واتان آس تیل مطمئن آسان پنہ جائے یعنی لک تعریف تران دنیاوی مفادات حاصل گسان اتھے کن مال غنیمت تو دین کی وجہ سے حاصل گسان یم وز فوائد دنیاوی حاصل گسان اطمعن به یہ پنہ جائے مطمئن آسان وعین اصابت ہو فتنۃ انقلب علی وجہ اور اگر وہ کھانا آزمائش آئی یعنی دین کھانا تقاض پور کر تقاض آو بت کن جان و مال قربان کرن تقاض آو بت کن رو فرماوا انقلب علی وجہ یم پت کھورو واپس ژلان خسرت دنیا والآخرہ یم تم لوگ یمو دنیا مز خسار تل اور آخرت سندر تم ذالک هو الخسران المبین یہوئے ساری کھت بوڑھ خسار اتھے کنہ یہ موضوع مزید وضاحت سان سورۃ العنکبوت آیت 10 اندر اللہ تعالیٰ فرماوان ومن الناس اور لوکو مز باز تم من یقول آمنا باللہ یم ونان کہ اس ان ایمان اللہ تبارک و تعالیٰ اس پہ فإذا اوذی فی اللہ جعل فتنة الناس کعذاب اللہ اور یم وز یمن دین کی وجہ سے لکن ہند طرف کا سختی واتان یعنی پذر وننے کی وجہ سے لک ستاوان تکلیف واتناوان اس کے اللہ تعالیٰ بارہ قرآن فرماوا یمن آو رب سند وات اندر تکلیف واتنا او فرماوا کہ یمن چھن دلس اندر حقیقت ایمان آسان کی اور یہ ایمانس اندر اپزیر آسنے کی وجہ سے یم وز دین کی وجہ سے دین کا تقاض پور کرنے کی وجہ سے یمن کا تکلیف واتان جعل فتنة الناس کعذاب اللہ یم چھ لکن ہن یہ یعنی تکلیف تتھی سمجھان یعنی امیک نش تت کن کھوزان یت کرین رب سند عذابس یمن کھوتن پزہ اللہ تعالیٰ فرماوان ولا ان جاء نصر من ربک اور اگر ون تہندس رب سند طرف مدد یی یعنی مسلمان کا کامیابی حاصل گچ لا یقولن انا کنا معکم تم وز کیا چھ ونان اس تے تہی سیت اس اولیس اللہ بعلم بما فی صدور العالمین کیا رب کائنات شنا خبر کہ لکن ہند دلن اندر کیا اصلی موجود تو گویا کہ اس مراد چھو مراد چھو چیز ون کہ امس منافقس اس آسان چھو تعلق دین ست یہ مفادات پہ مبنی اخ تعلق آسان یعنی دنیا مز امس باسان چھو امس کہ مے گس کا فائدہ حاصل یہ برہ پکا یعنی اقدام کران اور یم امس باسان چھو نہ اتھن کا آزمائش یہ واپس روزت گسان کھڑا روزان اور رب فرماوا یہ کت کہ کلما اضاء لهم مشوا فیه یم وز امہ نور کی وجہ سے دین کی نور کی وجہ سے اسلام کی نور کی وجہ سے یہند خطر وت گاشراو یوان یم کیا کران مشوا فیه فائدہ آو بوزن ام پکان واذا اظلم علیہم اور یم وز کا سختی آئی یم وز انگٹ دوبارہ گسان قامو ام روزت گسان ولو شاء اللہ اور اگر اللہ تعالیٰ یچھا لذہب بسمعہم اللہ تعالیٰ کرہ یمن محروم کمی نش یعنی بوزن کی طاقت نش تہ و ابصارہم اور وچھن کی طاقت نش تہ ان اللہ علی کل شیء قدیر بے شک اللہ تعالیٰ چھ ہر کن چیزس پہ قدرت تھاون وول یعنی مراد چیتن ون کہ پیٹھ من متعلق تھو خیال میں کور گڈنت عرض کہ یم چھ نفاقک زہ درج اخ منافق سو یس حقیقتن کفر کس درجس ووتمت چھ یعنی یس زنت منت یمو ایمان اون آمنو ثم کفرو یمو اون ایمان ام پت کورک کفر یعنی ہدایت واضح گسن پت اور ام پت درائی واپس یعنی ام درائی دین مز بالکل واپس اور ام پت چھ دیم طبقہ یعنی منافقن سو طبقہ یم یعنی شک تردد اندر چھ آسان یعنی معاملہ کہ نہ چھ یم ہیکان یعنی پور پٹ ایمان سی مز اقدام کرت نہ چھ ہیکان پور پٹ یعنی کفر اندر داخل گس یہ معاملہ چھ عجیب آسان کہ یم وز وچان چھ اسلامس کن یعنی کان آسانی آئی پکان اسلامس کن یم وز باسے کان سختی آئی ات چھ کھسان واپس پت یعنی یم نہ چھ ہور کی پور پٹھ آسان نہ چھ یور کی پور پٹھ آسان ام اعتبار چھ خیال تھاون کہ اللہ تبارک و تعالیٰ فرماوان چھ ہمن متعلق فرموک فیصلہ واضح کہ یم چھ تم لوگ سم بکم عمین فہم لا یرجعون یم چھ ان کل زر یم پھیرن نہ واپس
هرگز تہ کہین یعنی گویا کہ ہند خطر آئی ایمانک درواز بند کرنا اور ام بس دیم طبقہ چھ یعنی یم چھ ونی گویا کہ منزس لٹکت اور ہند خطر چھ اللہ تبارک و تعالی امی اعتبار وات یل تراوا کہ اللہ تعالی فرما اگر رب یچھا یمن ست سپد سوئی معاملہ کہ یم تہ یہن ان کل اور زر بناون مگر تکیاز ون چھ یم شک کی وجہ سے تردد کی وجہ سے بسا اوقات اور بسا اوقات یور اللہ تبارک و تعالی چھ یمن مکمل طور ون عذاب نازل کرا بلکہ یمن چھ محلت فراہم کرنا یوان تو یمن دون مثال متعلق چھ یاد تھاون اخ بی اضافی کت کہ امام ابن القیم رحمت اللہ علیہ چھ فرماوان یعنی اتن چھ تھوڑا بہت نفاق چھ مزید اخ وضاحت گسان بروہ کن یا دیمی مثال متعلق ابن القیم رحمہ اللہ فرما یم وز رود پیوان چھ آسان اور ات رودس ست چھ یعنی وزمل ان گٹ اور یعنی یہ گگرائے وغیرہ آسان تو اخ نفر چھ سہ یس ام وقتس یعنی یس ام وقت ماحول چھ آسان اتھ پیٹھ گژھ نظر چھ آسان امس چھ باسان یس یہ رود پیوان چھ تو ام ست کیا گو کاروبار تہ گو ٹھپ گرس اندر چھ بہن وزمل چھ امس کھران بوزن یعنی یہ چھ خالی امہ وقت کس فوری نتیجس پہ نظر تھوت آسان امس باسان لوگ گئی پنہ گھر مز بند کاروبار تہ گو بند سڑکن گو آب جمع اور امس باسان یہ تکلیف اخ باعث مگر ات برعکس اگر انسانس نظر تھوڑا موقج آسہ امس خیال یعنی امس ذہنس اندر کہ اگر نا یہ رود صحیح وقتس پہ نازل گھس کی تو امہ ذریعہ کتیا بڑی بڑی مصائب گھن اور امہ رود کے ذریعہ کم کم فوائد سے بالآخر حاصل گھن ول اور یہ وچن ون کہ اخ فرد چھ سہ یس ات رودس پنہ خطر مصیبت سمجھان اور بیاکھ چھ سہ یس پنہ خطر امہ مز خیر پور پور امیدوار آسان اتھے کنی یمت قرآن مقدس یہ وحی نازل گسان ات مز ز معاملہ اخ منافق سند معاملہ تاز امس چھ یہ نظر ٹھوٹ امس آخرتس پہ ایمان کہین امس وچان یہ وچان کہ اگر بہ ایمان ان مے جان و مالس تہ مشکلات یوان خطرات یوان اور اتھے کنی مے اگر کھانا چودراہٹ دنیا مز حاصل تت تہ بسا اوقات ضرب لگان اور فوری یم دنیائی فائدہ مے یم ات گھن ات برعکس یتھے ایمان وول اللہ تبارک و تعالیٰ وت اندر بڑ بڑ مصائب اور مشکلات تہ برداشت کران ات پہ امس مکمل طور پنہ جائے ایمان اور یقین آسان کہ آخر کار امیک نتیجہ و رضوان من اللہ اکبر اللہ تبارک و تعالیٰ سن رضا دنیا اندر کچھ بڑ سے بڑ تکلیف تسن آخر کار جنت چن نعمتن مقابل اندر چھ تم تکلیف کہیں حیثیت تو گویا کہ یہ چھ ام کتھ ہند خیال تھاون کہ امام ابن القیم رحم اللہ فرماوان کہ امہ یعنی رحمت باران اندر اکس انسان سند حصہ بنو یتھے کہ تمس روز نظر صرف وزملن اور گگرائن پہ اور بیکس انسانس روز امہ رحمت کی بار رحمت باران کس نتیجس پہ نظر اور یم ز انسان ہیکن ہرگز تہ رب سن نعمتن ہند ادراکس اندر برابر اسیت بالکل کہین اللہ تبارک و تعالیٰ چھ یم مثال بیان کرت انسانن یہ کت سمجھاوان کہ صرف زبان سیت ایمان ایمانک دعویٰ کرن یہ چھن کافی کی ات کنس ام برونہ تہ عرض کور شروعات سے اندر امتس اندر یم بڑ بڑ گمراہ فرقس یعنی پت کن کھڑا گئی یم چھ تم لوک یمو اسلام کن اصولن اندر اختلاف کور یم مز وچھان چھ مثال کے طور پر ساروی کھوتہ گوڈنیک گمراہ فرقہ خوارج اور اتھے کنی اس اک بوڑ گمراہ فرقہ یمن ونان چھ مرجیہ یہند ونن اس یہ اعتقاد اس کہ اگر اسہ اکہ لٹ زبان سے ایمان قبول کور ایمانک دعویٰ کور ام پتہ چھن اعمال وغیرہ کرنے ضرورت یعنی زبان سے ایمان انن ایتا ہن چھ کافی مگر تم خیال تھون یم رکو کہ ابتدا پیٹھے اللہ تعالیٰ کت کت چھ نفی کران ومن الناس من یقول آمنا لوکو مز چھ بعض تم یم ونان چھ اسہ اون ایمان اللہ تعالیٰ ہس پیٹھ تہ آخرت کس دوہس پیٹھ تہ وما ہم بمؤمنین مگر یم چھن ایمان ول اور اگر تہ ہیر پیٹھ بون تام وچھو یت سرسی مز یعنی خلاص نیران یعنی اللہ تبارک و تعالیٰ ست پزیور آسن کلمہ کس دعوس اندر انسانس اندر اخلاص آسن اگر نہ یہ اخلاص چھ کی انسان ہیکہ دنیا اس اندر لوکن دھوکہ دیت اللہ تبارک و تعالیٰ ہس ہیکہ نہ ہرگز تہ دھوکہ دیت یہ ہیکہ دنیاوی مفادات بنیادی تو کینس وقتس حاصل کرت مگر یم وز موتک پنجہ یوان چھ یت متعلق میں عرض کور کہ شیخ عبدالرحمٰن ابن ناصر السعدی رحمہ اللہ فرماوان کہ وہ ترا کہوں فی ظلمات یم وز موتک پنج تھپ دیوان چھ یم چھ امہ پتہ ان گٹن اندر آسان قبر ہندن ان گٹن اندر پنن اعمالن ہندن سیاہی اندر اور روز محشر چھ سختی اندر اللہ تعالیٰ چھ منگان کہ اے رب کائنات
اسدی ایمان حقیقت سمجھنک توفیق ایمان کس معاملہ اندر بناو اس سارنی پجیر اور نفاق کی مرض نش کرے سارنی حفاظت اور اخلاص کر عطا سارنی اور اے پاک پروردگار اس کر تمن لوکن سے شامل یم چین متقی پرہیزگار اور پذیر بند چھ ھذا ما عندی واللہ تعالی عالم وصلی اللہ علی نبینا محمد وآلہ وصحبہ وسلم وآخر دعوانا ان الحمد للہ رب العالمین. طوبى لمن حفظ الكتاب بصدره فبدا وضيئا كالنجوم تألقا وتمثل القرآن في أخلاقه وفعاله فيه الفؤاد تعلقا وتلاه في جنح الدجى متدبرا والدمع من بين الجفون ترقرقا.